یُس ہاونس منٛز تہِ چھُ ہُما آسان کرُن یُس وَنان یہِ آسان چھُ کرُن آ سُہ چھُنہٕ ایلاوُڈ کیٚنٛہہ مطلب کہِ اتھ منٛز برونٛٹھ کَنہِ تن بیٖتی چھُ کرُن ایبسلوٗٹلی کَرٕنۍ میٖنٕز دیٹ یوٗ نیٖڈ ٹُو فِکٕس یُوَر لیگٕس یوٗ نیٖڈ ٹُو ہیو اےٚ سکیٹِنٛگ اینڈ دین اونلی یوٗ کین ایٹ لیٖسٹ بی نِیَر دَ گاڈ أگنہِ ہیوٚر چھَنہٕ جاے دیٹ اِز گرٛیٹ وَنڈَرفُل وَنڈَرفُل سَر وَنڈَرفُل بیل رازان صٲب وَٹ اےٚ گرٛیٹ میسیج یوٗ ہیو گِوٕن ٹُڈے گاڈ بلیس یوٗ سَر یہِ چھُنہٕ مطلب کہِ بھایی موٗڈَس پٮ۪ٹھ بیٚیہِ تہٕ بَس اچھا یُس وَنہِ پٔتھرِس ہیٚکہِ نہٕ بِہِتھ تٔمِس چھُ موٗڈَس پٮ۪ٹھ تہِ ہیٚکن پَتہٕ ترٛےٚ فُٹ ہیوٚر بَکوان سٕنٛدسٕے کَلَس پٮ۪ٹھ بِہار پاد کاہ گرٛیٹ بیٚیہِ تُہۍ چھُو کَمپیوٗٹرَس پٮ۪ٹھ تُہۍ یِتھ پٲٹھۍ بِہِتھ کَران کٲم یہِ مان ژےٚ گرٛیٹ جاب گرٛیٹ تھِنٛگ دِس اِز باڈی باڈی ہیلدی دِس اِز اٮ۪نوارمٮ۪نٛٹ ہیلدی اینٛڈ دِس کین دِس اےٚ میسیج ٹُو جی سَر تَتھ منٛز چھِ مےٚ سَر دَپان کہِ أسۍ بیٚہمو یِتھ پٲٹھۍ زَن سُہ کرٛسچَن کیٚنٛہہ آسان أسۍ ہَسا چھِ بیٚہوان کُرسی بیٚہوان ٹیبٕل بیٚہوان دِس اِز دَ بیسٹ دِس اِز دَ بیسٹ اینڈ بایکہِ یُس وٕنکیٚس مےٚ ٲس بار پرابلِم چھِ کہِ بایک کہِ کُرسی پٮ۪ٹھ بِہِتھ مہراز چھُ پَتہٕ گژھان زنٛگہٕ گژھان خراب پَتہٕ چھُ اِنسانَس فیٹ کھسان پَتہٕ چھِ فیٹ اوبیس گژھان پَتہٕ چھِ پرابلِم گژھان بَتہٕ کھیوٚن تہِ چھُ پٔدرِسن پٮ۪ٹھ یوٗ کین ایٹ لیٖسٹ سٹرچ یُوَر لیگٕس یا آف کورس بہٕ چھُس گرٛیٹ سَر بیوٗٹِفُل آی ایٚکزیکٹلی ڈوٗ لایک دِس مطلب ڈاینِنٛگ ٹیبلَس پٮ۪ٹھ تہِ چھُو تۄہہِ کُرسی پٮ۪ٹھ ژاٹہٕ کُٹھ کٔرِتھ بِہان اینٛڈ دیٹ اِز واٹ ایٚکزیکٹلی شَپان تہِ چھُ سُہ چھُ زنٛگن سو گاڈ بلیس یوٗ سَر مےٚ مہراز چھُ ناو سنجے کھیر سو اِٹ اِز گرٛیٹ گرٛیٹ میسیج گرٛیٹ میسیج گرٛیٹ میسیج اینڈ گرٛیٹ اِنفارمیشن گاڈ بلیس یوٗ سَر تھینک یوٗ سَر